herçet olumu kandar tuğarın şöyleni hiz macisi. Sen herçeniz bu vasıtaydan dair etki bağını boğdu tuğ. Yaz gör emisi bağını, ben herçen muaydı var anda rastı. Nasıl çetek orut bağını vermeyeyim. Assalamu alaikum dostum, ümmet çi seriyasen ٹھیک پٹ اصل پٹ دوستو یس سٹارٹنگ ویڈیو کلپ وچ وچ ونکن واریہ وائرل چلن امس لڑکی ہن ونن چھ اس میون ہسبنڈ چھ سوسل بیس لڑکی سی دیمزن اریڈی چور شٹ چھ آسن اور امس لڑکی ہن ونن چھ کہ مکور مچ کنوت پنے چس پٹ پانے کھاندر اور مچن گریک تے اندر دیون اسن کی تو برونٹھ کرن بھی فل ویڈیو پلے ویڈیو وچ اینڈس تیم اور تیم پت کرو اس مزید کا میچ تولم کھاندار تورن شڑن ہن ماج سگن ساج تورن شڑن ہن موج میچ ترا باچے ساج تولم میون کھاندار تورن شڑن ہن ماج سگن مے ہر طرح ژور ایپلیکیشن موج پور تھانس مین حس گئی کہن تہ کاروائی وی ترو مے ایس پی صاحبس پہ سات تین حس گئی من ایپلیکیشن پانچ گئی کہن کاروائی بہ حس اے ٹی ایم کوڈ مین حس مے حس مول گزیم مے پہ حس گس گسن انصاف یہ حس چلم ژور شڑین ماسی تیتن حس پھاسی تاتن حس گسن پولیس حس ین حوال کرنا تو کا چوک نس روزا بہ حس مے کیا روزا موج پور ڈیارس مے حس نس بو واسطے تاتن دارت تو پان وقت تو ژور شڑین ماسی بیٚیہِ حظ نیرن کوٗر تہِ تہٕ نیچوٗ تہِ شُوارِش کوٗر تہٕ کُنوُہ رٮ۪تن ہُنٛد نیچوٗ لٔڑکی حظ چھُ ناو مےٚ زینب لٔڑکس چھُم ناو فرقان تِم تہِ حظ نی مےٚ مےٚ حظ چھُنہٕ وۄنۍ کٕہٕنۍ بہٕ حظ چھَس یِہٕنٛدۍ گرِکۍ کیاہ وَنان أمِس حظ چھُ مول تہِ ساتس موج تہِ ساتس یِم حظ چھِ مےٚ دھمکی دِوان فونس پٮ۪ٹھ اسہِ مارہو أمِس حظ چھُ ناو مٲلِس نوٗر محمد شیخ لٔڑکس چھُ ناو سجاد احمد شیخ وٕنکٮ۪ن کَتہِ چھُو تُہۍ روزان بہٕ حظ چھَس موج پور ڈیرس أمۍ حظ ژھٕنِس بہٕ تٔتی لوسٕے دٲرِتھ تہٕ یہِ ہایہِ پانہٕ ووٚتھ تہٕ تولن چھِ ژورن شُرٮ۪ن ہِنٛز ماسہِ وۄنۍ حظ چھُ مےٚ یِمن مول موج دِوان دھمکی دَپان چھِ یہِ ہایہِ یہِ أسۍ مارہوتھ ژٕ أسۍ مارہوتھ ژٕ أسۍ نسا ترٛاوہوتھ ژٕ مارنہٕ بغٲر کِہیٖنۍ أسۍ ہسا مارہوتھ ژٕ تِم حظ چھِ لٔڑکَس دِوان سَپوٹ ژٕ کر أمۍ سٕے سۭتۍ زَنان مۄکلاوُن وۄنۍ حظ چھُ مےٚ خانٛدار یِمن برونٛٹھ کینٛہہ تَتھ پٮ۪ٹھ حظ مےٚ حظ کوٚر أمِس سۭتۍ پانے مےٚ حظ چھَنہٕ موج دِوان اَنٛدر حظ تہِ کینٛہہ مےٚ سۭتۍ چھِ ژےٚ کوٚرُتھ پانے گرمٕے برونٛہہ مےٚ نہ حظ چھُ نہ مول نہ چھُ مےٚ حظ چھُ موجی یوت مول نہ حظ چھُنہٕ مےٚ کِہیٖنۍ مےٚ نہ حظ چھُنہٕ وۄنۍ کٕہٕنۍ پِژھٲنۍ أمۍ حظ دِ مےٚ شُر تہِ بیٚیہِ حظ چھِ یہِ ژٔلِتھ یہِ نہ حظ چھُنہٕ وۄنۍ برونٛٹھ پَکان کِہیٖنۍ تۄہہِ کوٗتاہ ٹایم گوٚو خاندرَس کوٗتاہ ٹایم گٔے ٲٹھ ؤری حظ گوٚو مےٚ خاندَر ٲٹھ ؤری خاندَر شُرۍ زٕ حظ نِیَن یَوٕ وۄنۍ حظ چھُ مےٚ پانَے کوٚرمُت أمِس مےٚ حظ چھِ دَپان موج گَرَن نہٕ ژٕ بہٕ حظ چھَس وۄنۍ ڈیرَس پٮ۪ٹھ دۄہَس آسان گَرٕ والٮ۪ن کٲم کَران شامَن کھٮ۪وان تَتہِ کُس چھُو تُہۍ کَمٲیِتھ وغیرہ دِوان باقٕے چیٖز تۄہہِ ٲسوا پَے أمِس چھِ بیٚیہِ کٲنٛسہِ ایٚکٕسٹرٛا اَفیر نہ حظ مےٚ نہ حظ ٲس پَے مےٚ نہ حظ ٲس نہٕ پَے تۄہہِ کیٛاہ ووٚنو کہِ یہِ چھُ ژوٚلمُت یِمَن ژورَن شُرۍ یہِ حظ چھِ أمِس سَمکھیمٕژ موٗدۍ پور یہِ حظ اوس مےٚ خانٛدار کٕنان موٗدۍ پور تھانَس نِش تُجہِ یہِ چھِ سَمکھیمٕژ أمِس موٗدۍ پور تہٕ ژوٚل پَتہٕ حظ ژھور مےٚ تَمام رِشتہٕ دارٕنۍ نظر اَتھِ کِہیٖنۍ پنٛنِس رِشتَس تہٕ یِہِنٛدِس رِشتَس چھِ وۄنۍ حظ چھَس بہٕ وٕنکٮ۪ن ڈیرَس پٮ۪ٹھ مےٚ نہ حظ چھُنہٕ خۄدایَس وَرٲے کٕہٕنۍ اَسہِ حظ چھِ أسی ماجہِ پٔتھٕر ژٕ مےٚ نہ حظ چھَنہٕ موج دِوان اَنٛدَر آز تہِ کِہیٖنۍ دَپان ژےٚ کوٚرُتھ پانہٕ یہِ حظ چھُ مےٚ ترٛےٚ رٮ۪تَن ہُنٛد بہٕ حظ چھَس بہٕ لوسہٕ ییٚمۍ حظ ژھٕنِس بہٕ لوسہٕ ژان ڈیرَس پٮ۪ٹھ دٲرِتھ پانہٕ ووٚتھُس ژوٚل وۄنۍ حظ چھَس بہٕ أپیٖل کَران پُلیٖسَس مےٚ نہ حظ کٔر نہٕ پُلیٖسَن تہِ کاروٲیی کِہیٖنۍ مےٚ حظ گوٚژھ میلُن اِنصاف تُہۍ ؤنۍتو اَسہِ کہِ تۄہہِ کٔروا گَرِکٮ۪ن سۭتۍ اَتھ مُتعلِق کَتھ اَتھ کیٛاہ مَسلہٕ چھُ یا باقٕے چیٖز مےٚ حظ ووٚن ماجہِ مےٚ دوٚپُس دوٚپمَس کیٛاہ چھِ اَتھ وَنان یہِ ژوٚل وۄنۍ کیٛاہ کَرٕ بہٕ دوٚپُن ژےٚ چھُتھ کوٚرمُت پانَے پیٚتراو آز ٲٹھَن ؤرۍیَن اوس نہٕ مےٚ سۭتۍ ٹھیٖک یہِ زامے یہِ نِکہٕ تہٕ کٔر أمۍ غلطی تُہۍ گٔیِو نا پَنُن ؤریو گٔیِو نا تُہۍ شُرۍ ہیٚہر بابَس ہَشہِ تِمو حظ دِنۍ مےٚ تَتہِ چوب تِمو حظ دِنۍ مےٚ تَتہِ چوب ہَشہِ تہِ تہٕ ہیٚہر بابَن تہِ تٔمِس حظ چھُ سَپوٹ تِم حظ چھِ سَپوٹ کَران کٲشِر پٲٹھۍ نیٚچوِس چلو دوستو وٕچھو تۄہہِ یہِ ویٖڈیو کِلِپ تُہٕنٛز کیٛاہ راے چھِ اَتھ رِلیٹِڈ کوٚمنٛٹ سیکشَنَس منٛز ؤنۍ زیو ضروٗر أزِکۍ ویٖڈیوز یُتُے مِلو کُنہِ نٔیِس ویٖڈیوَس منٛز تُہۍ تھٲیزیو پَنُن خیال خُدا حافِظ